السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲیِن تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖرُک اکھ نفر یُس زن پیش کِنۍ اکھ ڈرایور چھُ اوسمُت تہٕ یہِ چھُ اوسمُت پننِس گرس منٛز بِہِتھ۔ یہِ چھُ وٕچھان کہِ أہنٛدِس گرس اندر چھِ اژان زٕ نفر، یِمن نہٕ یہِ زانان چھُ کینٛہہ۔ یہِ چھُ یِمن دۄشوٕنی نفرن رُکاونٕچ کوٗشِش کران، تِکیازِ یہِ چھُنہٕ یِمن آسان زانان کینٛہہ۔ یہِ چھُ یِمن ونان تُہۍ، تِکیازِ أمِس چھُ باسان یِم چھِنہٕ وٕنکیٚس صحیح حالتس منٛز کینٛہہ۔ أتھۍ دوران چھِ یِم أمِس پٮ۪ٹھ حملہٕ کران تہٕ یہِ تہِ چھُ پنُن بچاو کرنٕچ کوٗشِش کران تہٕ گرس منٛز چھُ شور گژھان۔ یُتھُے ہمساے چھِ اتٮ۪ن أنٛدۍ پٔکۍ شور بوزان، تِم تہِ چھِ یِوان اور تہٕ اتھ منٛز چھِ آسان یِمن اکھ ہمساے لیڈی، یۄس زن یہِ وٕچھِتھ چھِ أتی پتھر پٮ۪وان۔ تَمہِ پتہٕ چھِ أمِس واتناوان ہاسپِٹل تہٕ ہاسپِٹلس منٛز چھِ ڈاکٹر تٔمِس ٹریٖٹمنٹ چھِ ہٮ۪وان کرُن تہٕ تِم چھِ وٕچھان کہِ یہِ چھِ ییٚمہِ دُنیا منٛز درٛامُت، أمِس چھُ ہارٹ اٹیک آمُت۔ پُلیٖس چھِ جلدی ایکشن نِتھ أکِس نفرس اریسٹ کران تہٕ پتہٕ چھِ تِہُنٛد وَنُن کہِ یہِ نفر چھُ اوسمُت نشس منٛز۔ دوستو، تُہۍ وٕچھِو سانہِ کشمیٖرٕکۍ حالات کوٚت چھِ وٕنکیٚس وٲتمٕتۍ کہِ اکھ نفر چھُ نشس منٛز تہٕ یہِ چھُ کھُلے عام نژان تہٕ لُکہٕ ہٕنٛدٮ۪ن گرن منٛز اژان۔ یہِ واقعہ چھُ سرینگرٕ کِس نِشاط ایریاہَس منٛز پیش آمُت۔ کیٛاہ آز برٛونٛہہ کینٛہہ ؤری ہٮ۪کہٕ ہاو أسۍ ؤنِتھ کہِ سون کشمیٖر واتہِ یَتھ حالتس منٛز؟ دوستو، تُہۍ ؤنۍزیو ضروٗر کمنٹن منٛز کہِ أمِس نفرٕ سٕنٛدِ خٲطرٕ کُس سزا گژھِ آسُن۔ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام باپتھ سارنٕے خۄدا حافظ۔